أسۍ گژھِ سیتار بوزن وٲلۍ آسٕنۍ، میوٗزک بوزن وٲلۍ آسٕنۍ۔ تِکیازِ یہِ چھُ سُہ دِل، اتھ منٛز ہٮ۪کن زٕ چیٖز روٗزِتھ، یا روزِ ایٖمان نتہٕ روزِ نفاق، یا روزِ نیکی نتہٕ روزِ معصیت، یا روزِ رۄب سٕنٛز اطاعت نتہٕ روزِ تٔمۍ سٕنٛز نافرمٲنی۔ اگر کٲنٛسہِ ظُلمن غلطی غلط تہِ ووٚنُس، یہِ گژھِ صٲبِر آسُن معاشرس منٛز۔ اگر تٔمۍ زبان گنٛدٕ کٔر، یہِ گژھِ پننہِ زبانہِ پاک تھاوُن۔ وقار چھُ انسان سُنٛد أتھۍ منٛز۔ مہ دِیِو اولادن تربیت، کانٛہہ کری کتھ، بُتھِس پٮ۪ٹھ ؤنۍزٮ۪س زٕ کتھٕ۔ ادب اوس ہیٚچھناوان محمد رسول اللہ۔ ییٚلہِ معاشرس اندر علمس تہٕ غٲر علمس تمیٖز روزان چھُ، تتہِ چھِ بے حیٲیی تہٕ فحٲشی پھٔہلان۔ ییٚتہِ مٲلِس تہٕ بچس یُس منٛزٕ تمیٖز گژھِ روزُن، ییٚلہِ ختم گژھِ، بچہٕ کرِ مٲلۍ سُنٛد احترام دِلہٕ منٛز، مول کڑِ بچہٕ سٕنٛز شفقت دِلہٕ منٛز۔ تتہِ چھُنہٕ حیا روزان۔ حیا ییٚلہِ مۄکلیو، ایٖمان تہِ مۄکلہِ پتہٕ پانے۔ نحمده ونستعينه ونستغفره، ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. نشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن محمدا عبده ورسوله صلى الله عليه وسلم. أرسله بالحق بشيرا ونذيرا بين يدي الساعة، من يطع الله ورسوله فقد رشد، ومن يعص الله ورسوله فإنه لا يضر إلا نفسه ولا يضر الله شيئا. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. قال الله تعالى في القرآن المجيد والفرقان الحميد: أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم، غير المغضوب عليهم ولا الضالين. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم ارحم حالنا وارحم عيالنا اللهم اشف مرضانا يا شافي الأمراض، واستر عيوبنا يا ستار العيوب، واغفر ذنوبنا يا غفار الذنوب، وارحم حالنا يا أرحم الراحمين. تمام حمد، تعریف، شکر، ثنا مستحق اور تِمن ہُنٛد سزاوار چون تہٕ میون خالق، مالک، معبود برحق، ذات پاک حضرت اللہ جل شانہ، ییٚمۍ اَسہِ ساروی کھۄتہٕ بوٚڑ بارٕ فضل و عنایت فرموو کہِ أسۍ بنٲیِن کلمہٕ پرن والیو منٛز۔ اَسہِ کوٚرُن نعمت اسلام اور نعمت ایمان عطا۔ اَسہِ پٮ۪ٹھ کوٚرُن بٔڑ بارٕ منت کہِ أسۍ بنٲیِن اُمتی پننِس ٲخری پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلمن ہٕنٛدۍ۔ ماہ رمضان برونٛٹھ یُس اَسہِ زیرِ بحث سورہ مبارک اوس، سُہ اوس سورۃ الفاتحہ۔ ماہ رمضان کہِ مناسبت لحاظ کوٚر اَسہِ مختلف دیگر موضوعاتن پٮ۪ٹھ کلام۔ اسے وۄنۍ آیہِ بیٚیہِ أسۍ ماہ رمضان المبارک کہِ اختتام پتہٕ پننِس یتھ سورہ مبارکہ کِس تفسیرس اندر۔ مےٚ چھُنہٕ دعویٰ کہِ بہٕ ہٮ۪کہٕ بہتر رۄب سٕنٛدِ کلامُک تفسیٖر کٔرِتھ، بلکہِ 1400 ؤرین یِم بٔڑۍ بٔڑۍ علماء، صحابہٕ، تابعین، مفسرین عظام، یِم تعداد ہتہٕ بوٚد چھُ، یِمو پنٕنۍ پوٗرٕ زندگی قرآن مجید کِس تفسیرس پٮ۪ٹھ دِژمٕژ چھِ، یِمو زندگی ہُنٛد اکھ بوٚڑ بارٕ حصہٕ رسول اللہ صلی اللہ علیہ وسلمن ہٕنٛدِس احادیثن ہٕنٛدِس جمعس تہٕ شرحس اندر صرف کٔرمٕتۍ چھِ۔ سانہِ خٲطرٕ چھُ وٕنکٮ۪ن آسان، أسۍ چھِ ونان قرآن تہٕ قرآن مجیدُک تفسیر۔ آسان چھُ سانہِ خٲطرٕ، أسۍ چھِ ونان حدیث، صحیح بخاری، صحیح مسلم، مگر اتھ پتہٕ کنۍ چھِ زندگی ہٕنٛز زندگی صرف گٔمٕژ۔ امام بخاری رحمت اللہ علیہن کٔرۍ ساسہٕ بٔدۍ احادیث پننِس صحیحس اندر جمع، تاکہ یتھ امتس واتہِ انشاءاللہ قیامت کِس صبحس تام سۄ وراثت یۄس پتہٕ کنہِ ترٲو محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر یِمن کینٛہن ساسن حدیث مبارکن چھِ لیچھمٕژ ابن حجرن تشریح۔ حافظ ابن حجر ییٚمہِ ساتہٕ صحیح بخاری کٮ۪ن یِمن احادیثن شرح کران، تٔمِس لٔگۍ پننہِ زندگی 50 ؤری تتھ، 50 ؤری۔ یِتھے پٲٹھۍ ییٚمہِ ساتہٕ أسۍ یہِ تفسیٖرن ہٕنٛز کتھ کران، یہِ چھُ اکھ سُہ سمندرا اکھ، ییٚمہِ کِس بٔٹھِس پٮ۪ٹھ بہٕ ہیوٗ اکھ ادنا طالبہِ علم بِہِتھ ہیٚکہِ نظارٕ وٕچھِتھ، لیکن اتھ سمندرس اندر چھنہٕ مےٚ تہِ سکت بۄن وسنٕچ۔ یہِ چھُسو بہٕ امانت سان کتھ ونان۔ یہِ چھُ سُہ سمندر یتھ اندر بۄن وسُن تہٕ غوطہٕ، سۄ چھُنہٕ سٲنۍ سکت۔ ییٚمہِ قرآن مجید کتاب اللہ کِس تفسیرس اندر بڑٮ۪ن بڑٮ۪ن علماہن پوٗرٕ زندگی صرف آسہِ کٔرمٕژ۔ لیکن یہِ چھِ اکھ ادنا کوٗشش، تاکہ ممبرن پٮ۪ٹھ ییٚمہِ ساتہٕ تاریخ، باقٕے واریاہ معاملات، فلسفہٕ پرنہٕ یِوان چھُ، تتہِ کرو أسۍ لۄکٕٹ مۄکٕٹ کوٗشش کہِ ییٚتہِ أسۍ تقریباً ؤریس 50 خطبہٕ دِوان چھِ، کینٛہہ مخصوٗص خطبہٕ گژھِ روزٕنۍ قرآن مجید کہِ خٲطرٕ اور احادیث مبارکن ہٕنٛدِ خٲطرٕ، تاکہ اصل وراثت چھِ اُمتس یِہے۔ اسے بیٚیہِ پھیرو أسۍ سورۃ الفاتحہ کِس شرحس کُن۔ اور ییٚمہِ ساتہٕ ٲخری پڑاو یُس اَسہِ ترٛوو، سُہ اوس یہِ آیہ کریم، "ایاک نعبد و ایاک نستعین۔" رب سٕنٛدٮ۪ن مدحن تہٕ کمالاتن ہُنٛد تذکرٕ کوٚر اَسہِ پٔتمٮ۪ن آیہ کریمن اندر۔ ییٚلہِ رب بیان فرماوان چھُ، "الحمد للہ رب العالمین۔" اللہ، الرحمن الرحیم، مالک یوم الدین۔ یِمن آیاتن ہُنٛد مختصر معنی تہٕ تفسیر تھوٚو مےٚ تۄہہِ برونٛہہ کَنہِ پننہِ سکت مُطٲبِق، بیٚیہِ جمعہٕچ حٲضری مُطٲبِق۔ اللہ تعالیٰ فرماوان وۄنۍ، "ایاک نعبد و ایاک نستعین۔" اللہ تعالیٰ چھُ پانہٕ ہیٚچھناوان بندس، میٲنۍ تعریف کٔرِتھ وۄنۍ کر ژٕ پننٮ۪ن حاجاتن تہٕ ضروٗریاتن ہُنٛد تہِ تذکرٕ، تہِ تہِ ہیٚچھناووتھ أسی۔ رب چھُ ہیٚچھناوان، ژٕ منٛگۍ زِ "ایاک نعبد"، رب، أسۍ چھِ ژےٚ یٲژ عبادت کران۔ "و ایاک نستعین"، بیٚیہِ چھِ أسۍ ژےٚ یوت مدد منٛگان۔ پٔتمِس خطبس تہٕ یتھ خطبس یُس منٛزٕ ماہِ رمضانُک پڑاو اَسہِ ترٛوو، تتھ ربط پٲدٕ کرنہٕ خٲطرٕ یُس اَسہِ نقطہٕ ٲخری خطبس اندر ذکر کوٚر، بندس چھنہٕ بنیٲدی حیثیتھٕے کینٛہہ، کتہِ انسان یُس اکھ ادنا مخلوق چھُ، کتہِ چھُ خالقِ کائنات؟ آ گوٚو انسانس انسانس چھِ فرق، انسانس تہٕ انبیاہن چھِ فرق، انبیاہن تہٕ انبیاہن چھِ فرق۔ مگر ییٚتہِ انسان ادنا آسہِ، اتہِ آسہِ خالقِ کائنات۔ پتہٕ ونٮ۪س بندٕ، پروردگار، أسۍ چھِ، أسۍ چھِ، یہِ چھُنہٕ شوٗبان بندس کینٛہہ۔ کہِ وۄنۍ اکھ انسان پرِ آیہ کریم نمازِ اندر تلاوتس دوران، پتہٕ ونہِ پروردگار أسۍ چھِ، یہِ چھِ تکبرٕچ علامت۔ مگر ہیٚچھناون وول چھُ ذاتِ پاکہِ حضرتِ اللہ۔ نتہٕ شوٗبہِ کیٛاہ، پروردگار، بہٕ چھُس، بہٕ چھُسے عبادت کران، مگر ہیٚچھنٲوِن کیٛاہ؟ أسۍ چھِ۔ اوے چھُ علماء لیکھان کہِ حتى لا يغتر العبد بعبادته۔ ژٕ ہا ٲسۍ زِ ونان، رب، أسۍ چھِ، تاکہِ یہِ نہٕ کُنہِ ساتہٕ کِبر گژھِ، ییٚلہِ طویل سجدٕ آسکھ دِوان۔ ییٚلہِ ممکن صلاۃ اللیل تہٕ صلاۃ التہجد آسکھ پران، دپان آسکھ، کائنات چھِ شۄنٛگِتھ، بہٕ چھُس ونان، ایاک نعبد۔ یہِ نہٕ کُنہِ تہِ زندگی ہٕنٛدِس مرحلس پٮ۪ٹھ تکبر گژھِ۔ یہِ ؤنۍ زِ نہٕ بہٕ چھُسے، دپان أسۍ، تاکہِ پرٛٮ۪تھ وقتہٕ روٗدِ ذہنس اندر ژےٚ نقش، ییٚتہِ چھُس نہٕ بٕے یوت عبادت کرن وول۔ یہِ جمعُک صیغہٕ چھُ ژےٚ ہیٚچھناوان کہِ پروردگار، بٕے یوت نہٕ، اگر بہٕ چون سجدٕ ترٛاوٕ، ییٚتہِ چھِ ژےٚ سجدٕ کرن وٲلۍ واریاہ۔ اللہ تعالیٰ فرماوان، تسبح له السماوات السبع والارض ومن فيهن۔ یہِ نا تکبر زندگی منٛز گژھِ سجدٕ سۭتۍ۔ عبادت سۭتۍ۔ اللہ تعالیٰ فرماوان، یہِ کینٛژھا آسمانن اندر چھُ، یہِ کینٛژھا زٔمیٖنن اندر، تِم تہِ حض چھِ اللہ تعالیٰ سُنٛد تسبیح آسان، ذِکر کران۔ یہِ گوٚو جمعُک صیغہٕ چھُ ہیٚچھناوان أسۍ پروردگار ژےٚ سجدس اندر، عبادتس اندر، شُکرس اندر، پنٕنۍ گردن نمراونس اندر چھُس نہٕ بہٕ کائناتس اندر کُنُے زوٚن کینٛہہ، ییٚتہِ چھِ امہِ ورٲے تہِ مخلوقات۔ اوے اوس بیان کران حضرت امام ابن قیم رحمت اللہ علیہ، فرماوان اوس، وكثيرا ما كنت أسمع شيخ الإسلام ابن تيمية يقول۔ ابن قیم چھُ اوسمُت اُمت کیو پہاڑو اندر اکھ زبردست علمی پہاڑ۔ اور عموماً ابن تیمیہ رحمت اللہ علیہ چھُ ابن قیمس استاد اوسمُت۔ ییٚتٮ۪ن کرٕ بہٕ امہِ موٗجوٗبن کہِ نوجوان ییٚمہِ ساتہٕ یِمن کائنات چٮ۪ن عظیٖم تاریٖخی شخصیاتن متعلق بوزان، بعض افکار چھِ اسہِ برونٛہہ کُن یِوان کہِ یِمن شخصیاتن متعلق چھِ اسہِ غلط فہمی پٲدٕ یِوان کرنہٕ۔ اسلیے نوجوان گژھِ نہٕ بوزن وولُے یوت آسُن کینٛہہ، نوجوان گژھِ آسُن پرن وول۔ نوجوان گژھِ پرن وول آسُن۔ سُہ گژھِ نہٕ کٲنٛسہِ ہٕنٛدِس تقریٖرس یا کٲنٛسہِ کٔڑ کلپ تہٕ تٔمۍ سٕنٛدِس تاثیٖرس تل یُن۔ اُمت چٮ۪ن شخصیاتن ہُنٛد چھُ حق اسہِ، أسۍ پرو تِہنٛز زندگی۔ ابن قیم فرماوان کہِ اکثر اوس امام ابن تیمیہ رحمت اللہ علیہ پننٮ۪ن مجلسن منٛز فرماوان، فرماوان، یُس یہِ ایاک نعبد پرن وول انسان و ایاک نستعین پرن وول انسان، اگر أمِس قرآن سمجھ چھُ آمُت، اگر أمِس یہِ آیے کریم دِلس اندر چھُ ووٚتھمُت، اگر أمِس یہِ آیے کریم واقعتاً سمجھ چھُ آمُت، تیٚلہِ آسنو نہٕ أمۍ سٕنٛدِ زندگی منٛز زٕ عٲب کینٛہہ۔ یا سبحان اللہ۔ یعنی ایاک نعبد و ایاک، یہِ آیے کریم اگر ژےٚ سمجھ آمُت چھُ، ژےٚ زندگی منٛز گژھن ژےٚ زٕ عٲب دوٗر گژھٕنۍ۔ فرماوُکھ، ایاک نعبد تدفع الریا۔ ییٚمِس یہِ سمجھ آسہِ آمُت، ایاک نعبد، پروردگار، کائناتس اندر چھِ ہر قٕسمٕچ عبادت، تمیُک مستحق تہٕ سزاوار ذاتِ پاکہِ حضرتِ، تیٚلہِ گژھِ چانہِ زندگی منٛز کُنہِ جایہِ ریاکٲری آسٕنۍ، کُنہِ تہِ جایہِ۔ اگر ژےٚ یہِ ایاک نعبد سمجھ چھُ آمُت۔ فرمان، و ایاک نستعین، ییٚمِس یہِ آیے کریٖمُک دوٚیِم جُز سمجھ آو، تیٚلہِ گژھِ نہٕ تٔمۍ سٕنٛدِ زندگی اندر کِبر آسُن کینٛہہ۔ کیٛازِ؟ و ایاک نستعین معنی گوٚو پروردگار ژےٚ سۭتۍ مدد منٛگان، ژےٚ یوت۔ مدد کُس چھُ منٛگان؟ یُس کمزور آسہِ۔ مدد کٔمِس منٛگو؟ یُس بوٚڑ آسہِ۔ گوٚو ژٕ چھُکھ زندگی ہٕنٛدِس پرٛٮ۪تھ کُنہِ لمحس پٮ۪ٹھ محتاج کٔمۍ سٕنٛدِ معاونتُک؟ ذاتِ پاکِ حضرت اللہ جل شانہ۔ اکھ سوال چھُ مفسرین تُلان یتھ آیہِ کریٖمس متعلق۔ کیٛاہ حدیث مبارک تھاوو گۄڈٕ برونٛہہ کنہِ؟ دعا کہِ ٲسۍ محمد رسول اللہ صلی اللہ علیہ وسلم یِموٕے فرمو حضرت معاذ ابن جبلس رضی اللہ تعالیٰ عنہ۔ فرموس، یا معاذ، واللہ انی احبک۔ یا سبحان اللہ۔ فرموس، اے معاذ ابن جبل، مےٚ چھُ رۄب سُنٛد قسم۔ قسم کُس چھُ ہاوان؟ محمد رسول اللہ۔ اے معاذ، واللہ انی احبک۔ مےٚ چھُ اللہ تعالیٰ سُنٛد قسم، یہِ قسم ہٲیِتھ ژےٚ وَنان، مےٚ چھُ ژےٚ سۭتۍ محبت۔ یا سبحان اللہ۔ کیٛاہ پیغمبرس ٲسا ضروٗرت کہِ قسم ہاونٕچ؟ صحابن اوس تمہِ ورٲے تہِ یقین۔ مگر یہِ قسم چھُ ہوومُت پیغمبرن امہِ موٗجوٗب، یُس کلام یژھان چھُ پیغمبر معاذ بن جبلس فرماوُن، تتھ کۭژاہ اہمیت چھِ۔ فرماس، واللہ، دوٚیمہِ لٹہِ، یا معاذ، واللہ انی احبک۔ بیٚیہِ ہووُکھ قسم۔ اے معاذ، مےٚ چھُ رۄب سُنٛد قسم، مےٚ چھُ ژےٚ سۭتۍ محبت۔ ییٚلہِ کٲنٛسہِ شخصس سۭتۍ رۄب سُنٛد قسم ہٲیِتھ محبتُک اظہار کرِ محمد رسول، یہِ محبوب تہِ کوتاہ عظیٖم آسہِ اور یہِ محبت کرن وول کوتاہ عظمت وول چھُ۔ یُس یہِ محبت کرن وول چھُ، یہِ کوتاہ آسہِ أمِس محبوبس خٲر خواہ۔ فرماواس کہ لا تدعن فی دبر کل صلاة ان تقول۔ مےٚ چھُ اللہ تعالیٰ سُنٛد محبت، اللہ تعالیٰ سُنٛد قسم، مےٚ چھُ ژےٚ سۭتۍ محبت۔ وۄنۍ دِمے بہٕ اکھ زندگی منٛز اکھ وظیفہٕ اکھ ژےٚ۔ یہِ وظیفہٕ چھُس بہٕ امہِ موٗجوٗب، تِکیازِ سٲنِس یتھ معاشرس چھُ اتھ لفظس اندر زبردست وزن۔ ہے، مےٚ چھُ وظیفہٕ روٚٹمُت۔ اور تِم وظیفہٕ رٹن وٲلۍ چھِ آسان، تِہنٛز زندگی منٛز چھنہٕ پتہٕ نٮ۪ماز تہِ آسان کینٛہہ۔ ہے، یہِ چھُ وظیفہٕ کماوان۔ نعوذ باللہ۔ یُس اللہ تعالیٰ ہن پننہِ سجدٕ نِش محروم کوٚر، تٔمۍ سٕنٛز زندگی منٛز آسہِ نہٕ نٮ۪ماز، سُہ کیٛاہ وظیفہٕ کماوِ؟ یہِ چھِ نوجوان یہِ سونٛچِنۍ، یہِ سمجھِنۍ یتھ معاشرس اندر کِتھ پٲٹھۍ چھُ الحاد پھٲلاونہٕ یِوان۔ تہِ چھا ممکن أکِس شخصس چھُ اللہ تعالیٰ سجدٕ نِشٕے محروم کران، نمازِ نِش محروم کران، پتہٕ آسہِ ہے وظیفہٕ کماوان؟ یہِ کِتھ پٲٹھۍ ہیٚکہِ گٔژھِتھ؟ یہِ کِتھ پٲٹھۍ چھُ ممکن؟ محمد رسول اللہ۔ یُس قرآن پٔرِو، احادیث، فقہ چہِ کتابہٕ، پیغمبرن ہیٚچھنٲے، خالقِ کائناتن ہیٚچھنٲے صلاة الخوف۔ یہِ سا مشکلات، اگر جنگ تہِ آسہِ چلان، تمہِ ساتہٕ تہِ چھِ نماز۔ جنگس اندر تہِ نماز، سفرس اندر تہِ نماز، آسٲنین منٛز تہِ نماز، مشکلاتن اندر پانہٕ پران، امتس ہیٚچھناوان محمد رسول اللہ۔ غزوہ احزابس اندر گٔیہِ نمازِ عصرس تاخیر، وقتس پٮ۪ٹھ ہیٚچِکھ نہٕ پٔرِتھ۔ جنگس اندر۔ نے قریب قریب چھُ سُہ معاملہٕ رٮ۪تس چلیومُت، اکہِ دۄہ گٔے تاخیر نمازِ عصر۔ کینٛہہ ہیٚچِکھ نہٕ وقتس پٮ۪ٹھ پٔرِتھ۔ امہِ پتہٕ کوٚر دعا محمد رسول اللہ۔ فرموو، ملأ اللہ بیوتہم۔ دِگرٕچ نماز۔ کیٛازِ قرآن چھُ ونان، حافظوا علی الصلوات والصلاة الوسطی۔ وۄنۍ نمازن پٮ۪ٹھ روٗزیو پابند، بالخصوص ییٚلہِ دِگر نماز آسہِ۔ فرمووُکھ، ملأ اللہ بیوتہم وقبورہم شغلونا عن الصلاة الوسطی۔ یِمو أسۍ آوٕرۍ تھٲے، اَسہِ ہیٚچ نہٕ وقتس پٮ۪ٹھ دِگر نماز ادا کٔرِتھ۔ فرموو محمد رسول اللہ، ملأ اللہ، اللہ تعالیٰ بٔرِن تِہِنٛدِ بیوتہم گرٕ، وقبورہم، بیٚیہِ تِہنٛزٕ قبرٕ نارِ جہنم سۭتۍ۔ استغفر اللہ۔ پیغمبرن ترٲو نہٕ نماز، صحابہ ترٲو نہٕ، تاخیر گوٚو بس۔ یتھ وظیفس اندر رۄب سٕنٛز عبادت ختم گژھِ، رۄب سُنٛد سجدٕ مۄکلہِ، نماز مۄکلہِ، اور امہِ پتہٕ آسہِ معاشرس یہِ کتھ یِوان وننہٕ، یِمن چھنہٕ نمازِ ہٕنٛز ضروٗرت، یِم چھِ رۄبس سۭتۍ میٖلِتھ۔ یا سبحان اللہ۔ پیغمبر اوس نہ رۄبس سۭتۍ تیٚلہِ میٖلِتھ کینٛہہ، صلی اللہ علیہ وسلم۔ پیغمبر اوس راتن طویل سجدٕ آسان کران، ایاک نعبد و ایاک۔ پایہِ مبارکن اوس پتہٕ ورم کھسان۔ صحابہ ٲسۍ زبردست سوال کران، یا رسول اللہ، یہِ طویل سجدٕ کیازِ؟ ییٖتِس طویل قرات قیام کیازِ؟ تۄہہِ چھُ اللہ تعالیٰ ہن پٔتمِس برونٛٹھمِس سٲرسٕے درگُزر کوٚرمُت، مگر یہِ مشقت چھِو کران، تۄہہِ چھُو پایہِ مُبارکن تہِ ورم کھسان۔ فرمان، "افلا اکون عبدا شکورا؟" یہِ گوٚو پیغمبران منصب۔ پیغمبرس کھسہِ پایہِ مبارکن ورم۔ أمِس چھُ ربن پٔتمِس برٛونٛٹھمِس سٲرسٕے درگُزر کوٚرمُت، یہِ آسہِ قیام کران طویل، آرام تہٕ بستر تراوان۔ امہِ پتہٕ فرمایہِ، "افلا اکون عبدا شکورا؟" کیٛاہ بہٕ بنہٕ نا رۄب سُنٛد شُکر گُزار بنٛدٕ؟ وظیفہٕ گوٚو سُے یُس پیغمبرو آسہِ اپنومُت۔ وظیفہٕ چھُ سُے یُس پیغمبرن ییٚمِچ تعلیٖم آسہِ اُمتس دِژمٕژ۔ یہِ نہٕ نیٚبرٕ کنہِ کانٛہہ ؤنِتھ، "بے، یہِ چھُ مسلکی جنگ ییٚتہِ"، نعوذ باللہ۔ مےٚ چھُنہٕ کٕہٕنۍ مسلہٕ، ژٕ کتھ مسلکس سۭتۍ چھُکھ۔ مگر قرآنِ مجید چھےٚ مشترکہٕ وراثت اُمتس، چھا کِنہٕ نہ؟ قرآنس ہٮ۪کنا مختلف تفسیٖر ٲسِتھ، چھا نہٕ مُمکِن یتھ منٛز تناقض آسہِ؟ محمد رسول اللہ، تِہنٛز ذات شخصیت، یہِ چھےٚ مشترکہٕ اُمتس۔ وما ارسلناک الا رحمۃ۔ کیٛاہ مسلکو سۭتۍ بناوا، نعوذ باللہ، یِم تہِ ٲسۍ اختلافی چیٖز؟ اسے وظیفہٕ گوٚو سُہ یُس قرآن ژےٚ تعلیٖم دی۔ وظیفہٕ چھُ سُہ یُس ژےٚ رۄبس سۭتۍ جوڑی۔ وظیفہٕ گوٚو سُہ ییٚمِچ تعلیٖم دِژ محمد رسول اللہ۔ وظیفہٕ گوٚو سُہ یُس ژےٚ ملتس تہٕ دیٖنس سۭتۍ تعلق مضبوٗط کرِ۔ فرماواس کہ اے معاذ، لا تدعن فی دبر کل صلاۃ ان تقول۔ بہٕ چھُسے اللہ تعالیٰ سُنٛد قسم ہاوان، اللہ تعالیٰ سُنٛد قسم ہاوان، مےٚ چھُ ژےٚ سۭتۍ محبت اے معاذ ابن جبل۔ مگر وۄنۍ دِمے بہٕ وظیفہٕ اکھ، ییٚمہِ ساتہٕ نٮ۪مازِ سلام آسہِ پھیران۔ نٮ۪ماز ییٚمہِ ساتہٕ پران آسکھ، امہِ پتہٕ ٲسۍ یہِ دعا منٛگان، اللہم اعنی علی ذکرک و شکرک و حسن عبادتک۔ اللہ۔ عبادت کٔمۍ سٕنٛز چھےٚ کرٕنۍ؟ ایاک نعبد و ایاک نستعین۔ مگر عبادت کرنہٕ وِزِ تہِ ٲسۍ زِ رۄبس مدد منٛگان۔ پروردگار، بہٕ چھُسے سوال کران، مےٚ کر پنُن امداد، پنٕنۍ معاونت عطا۔ کتھ؟ علی ذکرک، ییٚمہِ ساتہٕ بہٕ چون ذکر آسہٕ پران۔ و علی شکرک، ییٚمہِ ساتہٕ بہٕ چون شکر آسہٕ دپان۔ و علی حسن عبادتک، بیٚیہِ ییٚمہِ ساتہٕ بہٕ چٲنۍ عبادت کران، سۄ عبادت میٲنۍ گژھِ آسٕنۍ بڑٕ حسیٖن، یتھ اندر قرار دلن ہُنٛد آسہِ۔ مسجد منٛز اژٕ، راحت گوٚژھ حٲصِل گژھُن۔ تِم نٮ۪ماز گژھن نہٕ آسنہِ، مسجد منٛز آسہِ جسم، روح آسٮ۪م بازرس اندر۔ حسن عبادتک۔ زِ نماز پرن والیو دوستو، بایو، بچو، اتھ نمازِ اندر کٔرِو حلاوت پٲدٕ۔ بُنیٲدی چھِ عبادتُک اصل مغز نماز۔ کانٛہہ پیغمبر چھُنہٕ دُنیاہس منٛز آمُت ییٚمۍ نماز اُمت چھِ ہیٚچھنٲومٕژ۔ حسن عبادتک۔ پروردگار، ییٚلہِ بہٕ، مےٚ کٔرزِ پنٕنۍ معاونت عطا، امداد کٔرزم، مدد کٔرزم۔ ییٚلہِ بہٕ چٲنۍ عبادت آسہٕ کران، سۄ گژھِ واریاہ حسیٖن تہٕ خوٗبصوٗرت عبادت گژھٕنۍ۔ یہِ حدیث مبارک چھُ ہیٚچھناوان، حدیث مبارک چھُ ہیٚچھناوان، عبادتُک تذکر کوٚر ترٛیٚیمِس نمبرس پٮ۪ٹھ محمد رسول اللہ۔ گۄڈٕ کیٛاہ فرمووُکھ؟ اعنی، پروردگار، مےٚ کر مدد عطا۔ کتھ پٮ۪ٹھ؟ علی ذکر۔ پتہٕ فرمووُکھ، و علی شکر۔ امہِ پتہٕ فرمووُکھ، و علی حسن عبادت۔ گۄڈٕ گوٚو ذکرُک تذکر، پتہٕ آو شکرُک تذکر، امہِ پتہٕ آو عبادتُک تذکر۔ مگر یِمو ترٛیٚیو چیٖزو برونٛٹھ چھُ اعنی، پروردگار، مےٚ کر مدد۔ سوال چھُ کہِ یتھ آیہ کریمس اندر کیازِ آو یہِ مدد مؤخر کرنہٕ؟ گۄڈٕ آیہِ عبادت۔ حدیث مبارکس اندر چھُ عبادت ٲخرس پٮ۪ٹھ، آیہ کریمس اندر چھُ عبادت گۄڈٕ۔ یعنی رب چھُ فرماوان، إياك نعبد وإياك نستعين۔ پروردگار، بہٕ چھُسے ژےٚ یٲژ عبادت کران، بیٚیہِ چھُسے ژےٚ یوت مدد منگان۔ گوٚو ییٚتہِ آو مدد ٲخرس پٮ۪ٹھ، حدیث مبارکس منٛز گۄڈٕ آو۔ یہِ کیٛازِ؟ علماء ونان کہِ یہِ ہسا چھُ بُنیٲدی طور اللہ تعالیٰ سۭتۍ بندٕ سُنٛد ادب۔ یہِ چھُ بچہِ بیٚہوان، امہِ پتہٕ آسٮ۪س مول برونٛہہ کنہِ۔ بچہِ سٕنٛدِ کلام تہٕ حرکت تل گژھِ باسُن، بہٕ چھُس اولاد، یہِ چھُ مول۔ ادب ٲسۍ ہیٚچھناوان، ادب گژھِ ہیٚچھُن۔ سٲنِس عام معاشرس اندر ٲسۍ ونان، بے ادب چھُ بے نصیب، با ادب چھُ با نصیب۔ یہِ چھُ واریاہ بہتر معنی تھاوان۔ تربیت کِس معاملس اندر چھُ زبردست جملہٕ۔ ادب ٲسِن ہیٚچھان۔ استاد آسہِ برونٛہہ کنہِ، ژٕ آسکھ طالب علم۔ سٹوڈنٹ سٕنٛز ہیئت گژھِ جسمہٕ تل تہِ ننٕنۍ اور کلام تل تہِ ننٕنۍ۔ یہِ چھُ استاد، بہٕ چھُس طالب علم۔ زیُٹھ آسہِ عمرِ تل، علمہٕ تل، یہِ گژھِ باسُن، بہٕ چھُس لۄکُٹ۔ ییٚلہِ معاشرس اندر یہِ زیُٹھ تہٕ لۄکُٹ، یہِ تمیٖز ختم گژھان، یہِ گژھِ یاد تھاوُن، تتہِ چھُ حیا مۄکلان، تتہِ چھُ حیا ختم گژھان۔ ییٚلہِ معاشرس اندر علمس تہٕ غٲر علمس تمیٖز روزان چھِ، تتہِ چھِ بے حیٲیی تہٕ فحٲشی پھٔہلان۔ ییٚتہِ مٲلِس تہٕ بچس یُس منٛزٕ تمیٖز گژھِ روزُن، ییٚلہِ ختم گژھِ، بچہِ کرِ مٲلۍ سُنٛد احترام دِلہٕ منٛز، مول کڑِ بچہٕ سٕنٛز شفقت دِلہٕ منٛز، تتہِ چھُنہٕ حیا روزان۔ حیا ییٚلہِ مۄکلیو، ایمان تہِ مۄکلہِ پتہٕ پانے۔ حدیث مبارکس اندر چھُ بیان کوٚر محمد رسول اللہ، فرما، الایمان والحیاء، الایمان والحیاء قد قرنا، اذا رفع احدہما رفع الآخر۔ فرماوکھ صحابہ، یُس یہِ کلمہٕ پرن وول مسلمان چھُ، أمِس سٕنٛدِس وجوٗدس منٛز زٕ چیٖز آسان۔ اکھ چھُ آسان ایمان، بیٚیہِ چھُ آسان أمِس حیا۔ اکھ چھُس ایمان، بیٚیہِ چھُس حیا۔ گوٚو، یِم زٕ چیٖز، ایمان کوتاہ عظیٖم چیٖز چھُ۔ بار بار چھُ قرآنِ مجیدس اندر اللہ تعالیٰ، الا الذین آمنوا، للمؤمنین، المؤمنون۔ مگر اتھ حیاہس سۭتۍ رلو پیغمبرن حیا مسلمان سُنٛد۔ فرمووُکھ، اذا رفع احدہما رفع الآخر۔ صحابو، اگر کٲنٛسہِ کلمہٕ پرن وٲلِس مسلمانس ایمان روو، أمِس رایو حیا پتہٕ پانے۔ لیکن اگر گۄڈٕ حیا رووُس، تیٚلہِ رایس پتہٕ ایمان پانے۔ یا روزن دۄنوَے چیٖز، نتہٕ روزِ نہٕ کِہیٖنۍ۔ ییٚلہِ اَمہِ ملتس اندر حیا ختم گژھِ، ادبس تہٕ حیاہس گژھِ بڑٕ حفاظت گرن منٛز کرٕنۍ۔ بچس گژھِ تربیت دِنۍ حیہٕچ۔ کیازِ اسہِ چھِ بچن وٕنکیٚن سۄ تربیت معاشرٕ امہِ آیہِ، تٔمِس چھُ سمجھاونہٕ یِوان، اگر کانٛہہ کتھ برونٛہہ کنہِ کرِ، تٔمِس گژھن بٕتھِس پٮ۪ٹھ زٕ کتھٕ کرنہِ۔ امہِ پتہٕ چھُ اسہِ باسان پنُن بچہِ واریاہ چالاک۔ یہِ چھُ آز ہُمِس بٕتھِس پٮ۪ٹھ أکِس کتھِ زٕ ونان، پگاہ ونی ژےٚ۔ یہِ جُرت تہٕ یہِ بہادری مہ ہیٚچھناوُن بچہِ۔ جُرت گوٚو کہِ ییٚمہِ ساتہٕ تٔمِس زیُٹھ آسہِ، یہِ گژھِ پنُن پر نٔمراوُن۔ اگر کٲنٛسہِ ظُلمن غلطی غلط تہِ ووٚنُس، یہِ گژھِ صٲبِر آسُن معاشرس منٛز۔ اگر تٔمۍ زبان گنٛدٕ کٔر، یہِ گژھِ پننہِ زبانہِ پاک تھاوُن۔ وقار چھُ انسان سُنٛد أتھۍ منٛز۔ مہ دِیِو اولادن تربیت، کانٛہہ کری کتھ، بٕتھِس پٮ۪ٹھ ؤنۍزٮ۪س زٕ کتھٕ۔ ادب اوس ہیٚچھناوان محمد رسول اللہ۔ گوٚو، ییٚمہِ ساتہٕ أسۍ دعا کران چھِ، تَمہِ ساتہٕ چھُ استعانت گۄڈٕ آمُت۔ اللہم اعنی علی ذکرک و شکرک و حسن عبادتک۔ مگر یہِ چھُ مقامِ دعا۔ مگر ییٚمہِ ساتہٕ رۄب سٕنٛز عظمت آسکھ بیان کران، تتہِ ٲسۍ نہٕ گۄڈٕ پنُن مسلہٕ ترٛاوان، تیٚلہِ ٲسۍ گۄڈٕ رۄب سٕنٛز تعریٖفٕے کران۔ اگر یہِ نۄقطہٕ تۄہہِ مےٚ یتھ أڑِس گٲنٛٹس توٚگ سمجھاوُن۔ گوٚو ییٚمہِ ساتہٕ دعا کرِ، استعانت منٛگہِ، پروردگار مےٚ کر امداد۔ مگر ییٚمہِ ساتہٕ رۄب سٕنٛز تعریٖف آسکھ بیان کران، امہِ پتہٕ ٲسۍ پنٕنۍ کتھ ٲسۍ پتہٕ ونان، گۄڈٕ ٲسۍ رۄب سُنٛد تذکرے کران۔ اوے آو ایاک نعبد و ایاک نستعین۔ گوٚو گۄڈٕ اوٚنُن تعریٖفن اندر رۄب سٕنٛدِ عبادتُک تذکرٕ، امہِ پتہٕ کوٚرُن پنُن سوال و ایاک۔ گوٚو تذکرِ عبادت چھُ رۄب سٕنٛدِس تعریٖفس اندر گۄڈٕ، پروردگار، أسۍ چھِ ژےٚ یوت عبادت کران۔ پتہٕ گوٚو پنُن مسلہٕ و ایاک، پروردگار، أسۍ چھِ ژےٚ یوت مدد منٛگان۔ اوے چھُ حدیث مبارکس اندر بیان کوٚرمُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرموو کہ رۄب چھُم فرماوان، حدیث قدسی۔ پیغمبر صلی اللہ علیہ وسلم فرموو، رۄب چھُم فرماوان۔ فرمووُن کہ قسمت الصلاة بینی و بین عبدی نصفین۔ یا رسول اللہ، چھُ رۄب سُنٛد فرمان۔ یۄس یہِ نماز چھےٚ، نماز مراد چھُ ییٚتٮ۪ن سورۃ الصلاۃ، سورۃ الفاتحہ۔ اتھ چھُ اللہ تعالیٰ ہن ووٚنمُت، یہِ چھو نماز۔ مےٚ ہسا کٔر نماز دۄن حصن اندر تقسیٖم۔ اور نمازِ ہُنٛد مراد چھُ ییٚتٮ۪ن سورۃ الفاتحہ، یُس ضروٗری نمازِ منٛز پرُن۔ فرموو، قسمت الصلاة بینی و بین عبدی نصفین۔ یا رسول اللہ، امتس ؤنِو یہِ کتھ۔ خالقِ کائناتن چھِ یہِ سورہ فاتحہ بنیٲدی دۄن حصن منٛز تقسیٖم کوٚرمُت۔ فنصفها لی ونصفها لعبدی۔ امیُک اکھ نصف چھُ ذاتِ پاکس سۭتۍ تعلق تھاوان۔ اللہ ونان مےٚ متعلق۔ ونصفها لعبدی، سورہ فاتحُک نصف مضموٗن چھُ امتس متعلق، نمٲزس متعلق، قرآنس پٮ۪ٹھ ایمان تھاون وٲلِس متعلق، سورہ فاتحہ پرن وٲلِس متعلق، سجدٕ کرن وٲلِس متعلق۔ یا رسول اللہ، یہِ سورہ فاتحہ کوٚرُے مےٚ دۄن حصن منٛز تقسیٖم۔ یہِ تقسیٖم کرن وول کُس؟ یا سبحان اللہ۔ یہِ نہ چھنہٕ چٲنۍ تقسیٖم، یہِ نہ چھنہٕ امتٕچ تقسیٖم۔ اتھ تقسیٖمس اندر چھُنہٕ اجتہاد۔ یہِ تقسیٖم کرن وول چھُ پانہٕ قرآن مجید نٲزِل کرن واجِنۍ ذات۔ یا سبحان اللہ، اللہ۔ یا رسول اللہ، فرمٲوُکھ، مےٚ کوٚر سورہ فاتحہ دۄن حصن منٛز تقسیٖم۔ اکھ حصہٕ تھوٚومس پننہِ جلالت خٲطرٕ، بیٛاکھ تھوٚومس پانس پٮ۪ٹھ ایمان انن وٲلِس سٕنٛدِ خٲطرٕ۔ ولعبدی ما سأل۔ ییٚلہِ سُہ میون حصہٕ بیان چھُنہ کران سورہ فاتحُک، یُس رۄبس سۭتۍ تعلق تھاوان چھُ، امہِ پتہٕ چھُ بندس وۄنۍ اختیار۔ اے بندٕ، وۄنۍ یہِ ژےٚ منٛگُن چھُے، تہِ منٛگ رۄبِ کائناتس۔ یا سبحان اللہ۔ اور بار بار چھِ أسۍ ونان کہ محمد رسول اللہ فرمان اَسہِ، وجعلت قرة عینی فی الصلاة۔ صحابو، میانٮ۪ن چشمن ہٕنٛز ٹھنڈک چھِ آمٕژ نمازِ منٛز تھاونہٕ۔ کیٛاہ آسہِ تِمن وظیفن ییٚتہِ نہٕ نمازٕے آسہِ؟ کیٛاہ آسہِ سۄ درویشی ییٚتہِ نہٕ سجدے آسہِ؟ محمد رسول اللہ، ییٚمِس پٮ۪ٹھ قرآن اوس نٲزِل گژھان، فرماوُکھ، میانہِ زندگی منٛز چھُ میانٮ۪ن چشمن ہٕنٛز ٹھنڈک کتھ منٛز آمٕژ تھاونہٕ؟ نمازِ منٛز۔ پتہٕ ییٚمہِ ساتہٕ غمگیٖن ٲسۍ، مُشکِلاتن اندر ٲسۍ، تنگی اندر ٲسۍ آسان، محمد رسول اللہ فرمان ٲسۍ، اے بلال، وۄتھ سا بانگ پر سا۔ بلال اوس بانگ پران۔ وقت اوس ونان، بلال، تکبیر پر۔ وأرحنا بها یا بلال۔ وۄتھ سا نماز کرو شروع۔ دِلہِ مبارکس واتہِ راحت محمد رسول اللہ۔ یہِ چھےٚ نماز سانہِ زندگی منٛز۔ اکھ گٔے نماز نہ پرن وٲلۍ، بیٚیہِ گٔے أسۍ پرن وٲلۍ۔ سانٮ۪ن نمازن اندر کیازِ چھُنہٕ لذت وٕنکٮ۪ن؟ سۄ مِٹھاس کوٚت گٔے سجدن اندر؟ پننٮ۪ن گوٚبرٮ۪ن نوجوانن یہِ کتھ۔ اللہ تعالیٰ ہس برونٛہہ کنہِ اگر ژےٚ سجدٕ تگی زندگی منٛز کرُن، یہِ ہیٚچھ۔ جُککھ کٔمِس برونٛہہ کنہِ؟ اللہ۔ سجدٕ کٔمِس؟ اللہ۔ یہِ چھُ سُہ سجدٕ یُس اللہ تعالیٰ، اگر ژےٚ یہِ رۄب قبوٗل تھٲیی، ژےٚ چھُے دُنیاہس اندر پتہٕ کٲنٛسہِ سجدٕ کرنٕچ ضروٗرت کینٛہہ۔ رۄب دی ژےٚ ہتہٕ بٔدیو سجدو نِش نجات۔ اگر یہِ کتھ تۄہہِ سمجھ آیہِ، یِتھ پٲٹھۍ بنہِ پیغمبر صلی اللہ علیہ وسلم، تِم کۭژاہ عبادت ٲسۍ کران، مگر فرمووُکھ، جسمن ہٕنٛز ٹھنڈک چھِ نماز۔ دِلہِ مُبارکس چھُ راحت میلان نمازِ سۭتۍ۔ اسہِ کمہِ سۭتۍ گژھِ میلُن؟ أسۍ گژھِ سیتار بوزن وٲلۍ آسٕنۍ، میوٗزک بوزن وٲلۍ آسٕنۍ۔ تِکیازِ یہِ چھُ سُہ دِل، اتھ منٛز ہٮ۪کن زٕ چیٖز روٗزِتھ، یا روزِ ایٖمان، نتہٕ روزِ نفاق، یا روزِ نیکی، نتہٕ روزِ معصیت، یا روزِ رۄب سٕنٛز اطاعت، نتہٕ روزِ تٔمۍ سٕنٛز نافرمٲنی۔ زٕ چیٖز ہٮ۪کن نہٕ مِکس گٔژھِتھ۔ اس لیے یہِ گنٛد یۄس چھےٚ نا بُنیٲدی، امہِ نِش کر ژٕ دِل پاک۔ امہِ پتہٕ ترٛاو اللہ تعالیٰ سُنٛد محبت دِلس اندر، دیٖنُک محبت، سجدن ہُنٛد محبت، نمازِ ہُنٛد محبت۔ پتہٕ ٲسۍ شامس یِوان، صُبحس وۄتھان، راتس وۄتھان، سجدس منٛز گژھان۔ اللہ فرمو محمد رسول اللہ، اے رۄب سٕنٛدِ غلام، رۄب سٕنٛدِ بندٕ، ژٕ چھُکھا یژھان وٕچھُن رۄب واریاہ نزدیٖک؟ فرماس، ییٚلہِ ژےٚ ساروی کھۄتہٕ رۄب نزدیٖک وٕچھُن چھُے، گژھ سجدس منٛز ٲسۍ زِ بسان۔ اللہ تعالیٰ چھُ بندس ساروی کھۄتہٕ زیادٕ نزدیٖک تَمہِ ساتہٕ آسان، ییٚمہِ ساتہٕ یہِ جُکان چھُ یہِ بندٕ أمۍ سُنٛد۔ اکھ سجدٕ کری ژےٚ ساسہٕ بدیو سجدو نِش دِیی نجات کائنات۔ ییٚتہِ کۭتیاہ مُشکلات چھِ، پتہٕ چھِ غٲرن برونٛہہ کُن سجدٕ پٮ۪وان کرُن، اتھٕ پٮ۪وان دراز کرُن، سوال بیٚچھُن پٮ۪وان۔ فرمو محمد رسول اللہ، رب چھُ فرماوان، یہِ سورۃ الفاتحہ کوٚر مےٚ دۄن حصن اندر تقسیٖم، اکھ حصہٕ چھُ ربس پننہِ خٲطرٕ، بیٛاکھ چھُ بنٛدٕ سٕنٛدِ خٲطرٕ۔ یہِ حدیث مبارک، امیُک تکمیل کرو أسۍ نٔیِس خطبس اندر۔ اللہ تعالیٰ چھُ منٛگان، پروردگار اسہِ کر فہم قرآن عطا، ربا اسہِ کر فہم سنت عطا۔ پروردگارا، نوجوانن ہٕنٛز خوٗبصوٗرت حٲضری چھِ مےٚ برونٛہہ کنہِ، یا ہیٚرِ بۄن، خواتین، مرد۔ پروردگار، سٲنۍ دِل کر منور قرآن مجید کہِ نوٗرٕ سۭتۍ۔ فاعتبروا یا اولی الالباب لعلکم تفلحون۔